السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ اَسہِ أکِس دُکھ بھرا واقعہ یُس کُلگامس منٛز سپدیو ترٛٮ۪ن نفرن سۭتۍ۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ ونو بہٕ تۄہہِ کتھ اکھ، اگر تۄہہِ چینل وٕنہِ تہِ سبسکرائب کٔرمٕژ چھُنہٕ، یہِ کٔرۍزیو سبسکرائب، کیازِ کہِ کشمیٖرس رِلیٹڈ ہر کانٛہہ اپڈیٹ چھِ یتھ پٮ۪ٹھ یِوان۔ چلو ویڈیو کرو سٹارٹ۔ دوستو، کُلگامس منٛز چھِ اکھ جاے یتھ زن ناو چھُ چھتابل۔ دوستو، اتہِ کیٛاہ چھُ گوٚمُت؟ اتہِ چھُ اکھ بایک سوار اوسمُت، بایک اوسمُت چلاوان، أمِس ٲسۍ مےٚ پٔتۍ کِنۍ زٕ نفر، یِم چھِ ٲسمٕتۍ ٹوٹل ترٛےٚ نفر بایکہِ پٮ۪ٹھ۔ دوستو، یِم چھِ ٲسمٕتۍ پکان تہٕ یِمن چھِ اکھ ٹکر لوٚگمُت أکِس ٹِپر وٲلِس سۭتۍ۔ دوستو، وننہٕ آو کہِ یُس بایک چلاوان وول اوس، یہِ چھُ گُزریومُت۔ أمِس خٲطرٕ کٔرۍزیو دُعا، خۄدا کرِ أمِس جنت الفردوس عطا۔ بیٚیہِ آیہِ یہِ اپڈیٹ تہِ، یِم پٔتۍ کِنۍ ٲسۍ زٕ نفر، یِم چھِ گٔمٕتۍ زخمی، یِم چھِکھ نِمٕتۍ ہاسپٹل، خۄدا کرِ یِمن شفا۔ دوستو، وۄنۍ چھِ سانہِ طرفہٕ لاسٹس یِہوٚے گُزٲرِش یِمن گاڑِ والٮ۪ن کہِ اگر تۄہہِ کُنہِ جایہِ 10 مِنٹ چھُو لگان، تُہۍ لٲگِو تَتھ 20 مِنٹ، مگر گٲڑۍ چلٲیِو وارٕ وارٕ، کیازِ کہِ اوترٕ پٮ۪ٹھ آیہِ یِتھۍ واریاہ واقعہ پیش۔ پننِس پانس تھٲیِو ہٮ۪س، کیازِ کہِ زُو اور تہٕ جان اور، ییٚلہِ زُو چھُ تیٚلہِ چھُ سورُے کینٛہہ یار، پونٛسہٕ وونٛسہٕ بنن بیٚیہِ۔ باقٕے دوستو، یتھ ویڈیوس متعلق کیٛاہ آسہِ تُہنٛز راے، کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔